گورمنٹن یُس یہِ یاترا اور لٔج تارٕنۍ یِمَن تہِ چھُ تارُن حق کِتھ کٔنۍ چھُ گورمنٹَس پَنٕنۍ کٲم یِمَن تہِ گوٚژھ تِتھ کانٛہہ یِتھ کٔنۍ أہنٛز فِکِر چھِ یِمَن یِمَن گٔژھ سٲنۍ فِکِر تِتھٕے کٔنۍ وَلہٕ أسۍ چھِ پریشان گژھان وَتہِ منٛز اَسہِ چھِنہٕ ترٛاوٲنی وَتہِ منٛز ییٚلہِ کینٛہہ یوٚتانۍ 500 ہٮ۪وان چھِ اَسہِ نٔتِج نیران ییٚلہِ أسۍ مال واتناوان جایہِ پٮ۪ٹھ اَسہِ چھِنہٕ پَتہٕ کِراے تہِ تَران ساس رۄپیہِ واپَس اَسہِ چھِنہٕ گژھان تیٖلَس تہِ برابر تہِ کِہیٖنۍ اَسہِ چھُ سِم جایَن حظ راتہٕ پٮ۪ٹھ حظ تقریٖباً 2 گٔے آز حظ کہِ خٔریٖدٲری چھِنہٕ مالَس گژھان حظ کینٛہہ مال چھِنہٕ کانٛہہ خٔریٖدار مانان تُلُن کینٛہہ کیٛازِکہِ بٕتھِ چھِ روڈ حظ بنٛد روڈ حظ چھِ بنٛد گاڑِ چھِ بنٛد حظ بٕتھِ حظ مال چھِنہٕ گژھان حظ اَپور چھِنہٕ گژھان مال حظ کینٛہہ ییٚمہِ کِنۍ کہِ اَسہِ واریاہ دِقت چھِ یِم جایَن مال چھِ یِم جایہِ رُکِتھ حظ راتہٕ پٮ۪ٹھ چھِ بِلکُل حظ گرٛووَر چھِ پریشان خٔریٖدار چھِ پریشان اور پھڑٕ وٲلۍ چھِ پریشان یِم جایہِ اَسہِ چھِ بٕتھِ حظ چھِ یُس روڈ چھِ بٕلاک حظ یاترا چھِ اورٕ تَران حظ سون مال چھِ وَتہِ منٛز حظ رُکان یہِ چھِ رُکِتھ حظ راتہٕ پٮ۪ٹھ اوترٕ پٮ۪ٹھ تَتھ گٔے تقریٖباً آز 3 دۄہ حظ سون مال حظ چھُ رُکِتھ حظ کَتہِ چھِ أسۍ چھِ کٲجۍ گُنٛڈ حظ نیشنَل ہاے ویس پٮ۪ٹھ أسۍ چھِ ایل جی صٲبَس تہِ حظ تَمامَن ایڈمِنِسٹریشَن گُزٲرِش کَران کہِ سون مال مہٕ حظ سون مال گژھِ نہٕ یُن وَتہِ پٮ۪ٹھ رُکاونہٕ کِہیٖنۍ حظ کیٛازِکہِ اَسہِ چھِ یہِ چھِ سون بیک بون حظ أسۍ حظ چھِ سورُے وٕنکیٚنَس اگر أسۍ رۄپیہِ 10 کَماوان چھِ أسۍ حظ چھِ ییٚتھی خزانَس منٛز کَماوان یہِ حظ چھِ وٕنکیٚنَس اَکھ خزان سانہِ خٲطرٕ یہِ حظ چھِ اَسہِ بوٚڑ بار روزگار یَتھ منٛز ایم ایس سی بی ایڈ لٔڑکہٕ چھِ کَران وٕنکیٚنَس یَتھ منٛز کاربار حظ کٲم کَران حمٲلی کَران مُنشی کَران سورُے حظ چھِ وٕنکیٚنَس کَشمیٖر چَلان مےٚ باسان حظ أسۍ چھِ سورُے ییٚتی کَماوان حظ کیٛازِکہِ اگر حظ یہِ بیوٗٹھ نہٕ حظ أسۍ حظ گژھو بیٚچھِنۍ لایق أسۍ حظ چھِ سیوٚد عیالَس ژھٕنُن خۄش کٔرِتھ سون غرض حظ چھِ یِہوٚے أسۍ حظ چھِ یورٕ مال حظ چھِ واتان یورٕ أسۍ حظ چھِ اَنلوڈ کَران باضٲبطہٕ لوڈ نہٕ حظ چھِنہٕ ہٮ۪کان أسۍ کٔرِتھ اَمہِ موٗجوٗب کینٛہہ کیٛازِکہِ ییٚتہِ نہٕ حظ چھِنہٕ گاڑے کینٛہہ کیٛازِ حظ سورُے ٹرٛیفِک حظ چھِ وَتہِ منٛز رُکِتھ سون مال حظ گوٚو سورُے وَتہِ منٛز خراب سٲنۍ لیبَر نہٕ حظ چھِنہٕ تَران کینٛہہ أسۍ حظ چھِ وٕنکٮ۪ن ییٖتۍ پریشان مان ژٕ پریشٲنی حال حظ چھِ اَسہِ وٕنکٮ۪نَس کیٛازِکہِ اگر حظ یَتھ گاڑِ بَران ڈَبہٕ ہَتھ أسۍ تہِ حظ زینان رۄپیہِ ہَتھ سُے رۄپیہِ ہَتھ حظ لاگان أسۍ گَرِ عیالَس وٕنکٮ۪نَس اگر حظ باپٲرۍ چھِ ییٚلہِ حظ باپٲرۍ چھِ تیٚلہِ حظ چھِ أسۍ تہِ مگر وٕنکٮ۪نَس حظ چھِ سٲنۍ خٔریٖدار بٲے تِم تہِ حظ موٗدۍ تِمَن حظ آو یوٗتاہ گاڑِ تِم حظ گٔے خسارَس منٛز تِمَن حظ چھِ گَرِچ پرٛاپَرٹی پٮ۪وان کٕنٕنۍ پَتہٕ چھِ پٮ۪وان یَتھ مٔنڈی منٛز بیٚیہِ وَسُن